السلام علیکم دوستو۔ دوستو، اُمید چھِ تُہۍ ٲسِو سٲلِم ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، تۄہہِ آسیو پَتہ، سانہِ کٔشیٖرِ منٛز چھُ ہر دۄہ کانٛہہ نَتہٕ کانٛہہ بوٚڑ حٲدثہٕ گژھان۔ دوستو، تۄہہِ ہاوٕ بہٕ اَکھ ویٖڈیو کِلِپ، یُس وٕچھِتھ زَن تۄہہِ دِل پھٕٹیو۔ دوستو، تَمہِ برونٛٹھ چھو تۄہہِ اَکھ رِکویسٹ یِوان کَرنہٕ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، مہربٲنی کٔرِتھ کٔرِو چَنَل سبسکرایب، تِکیٛازِ واریاہ کشمیٖرٕکۍ بٲے بیٚنہِ چھِ یِوان چَنلہِ پٮ۪ٹھ، ویٖڈیو تہِ چھِ وٕچھان، مگر چَنَل چھِنہٕ سبسکرایب کَران کینٛہہ۔ دوستو، تُہۍ وٕچھِو سا ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ دوستو، وٕچھِو زَن تۄہہِ یہِ ویٖڈیو کِلِپ۔ دوستو، تۄہہِ وٕچھِو کِتھۍ جوان چھِ سانہِ کٔشیٖرِ منٛز مَران۔ دوستو، أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت۔ خدا حافظ۔ اوسُکھ قرار میون، گُجرا سہار میون، دِل سی یقیٖن مےٚ اوسُم، وٕچھِ ہا بہار چون، مہراز مےٚ نوٚو ژٕ قربان، یُتھ نوٚو۔